دیٖدار۔ سۭتۍ ہٮ۪تھ ژور یار، وۄنۍ مےٚ واتہِ مل۔ صلی اللہ علیک یا وسلم علیک یا۔ دٲدۍ پلنم مےٚ غم ژلن سٲری، غم زدن غم گُسار وۄنۍ مےٚ تے اللہ۔ صلی اللہ علیک یا لا وسلم علیک یا۔ بے قراری ژلم گژھم دل شاد، میانہِ دل کُے قرار وۄنۍ مےٚ تے اللہ۔ صلی اللہ علیک یا لا وسلم علیک یا۔ اوٚش وسان دار وٕچھ مے رضویس، تس نبی سُنٛد آمار وۄنۍ مےٚ تے اللہ۔ صلی اللہ علیک یا وسلم علیک یا۔ ہزار ہا درود و ہزار ہا سلام بذات محمد علیہ بود ورد جان و دل و صبح و شام۔ علیک الصلاۃ۔ پروردگار عالمین، سانٮ۪ن بیمارن شفا، از یِم جماعت کٮ۪ن بیمارن شفا۔ مولا، یِم سانٮ۪ن گرن اندر بیمار، تِمن شفا۔ کریم، یِم زیر نظر، زیر علاج، زیر بستر، زیر ہسپتال بیمار، مولا، تِمن شفا۔ کریم، یِم دُنیہکیو ڈاکٹرو، دُنیہکیو طبیبو لا علاج کٔرۍ، مگر مولا، ژٕ چھُکھ بوٚڑ طبیب، سوز تِمن عالمہٕ کٮ۪ن بیمارن شفا، ییٚمہِ جماعت کٮ۪ن بیمارن سار۔ مولا، یِم زیر نظر تِمن بیمارن سار۔ یا اللہ، از روحانی جسمانی بیمارن شفا۔ کریم، منگان چھِ از بے روزگارن عزت و کار، از بے چارن رُت چار۔ مولا کریم، یہِ جماعتس ہدایت، یہِ جماعت تھاوُن آباد۔ مولا، یہِ علاقہٕ تھاوُن آباد، ییٚتِکۍ روزن وٲلۍ تھاوُکھ آباد۔ کریم، یہِ مسجد پاک تھاوُن آباد۔ مولا، منگان چھِ از بے اولاد نیک اولاد۔ یا اللہ، از بے اولاد نیک اولاد۔ یِم زیر نظر بے اولاد، مولا، تِمن بے اولاد نیک اولاد۔ مولا، پردیس کۄچھ نیک اولاد سۭتۍ۔ یِمن سوٗزمٕتۍ چھِ تِمن ہاو تِہُنٛد بہار۔ از کورِ مالٮ۪ن پردٕ پوشی، از گوٚبرِ مالٮ۪ن پردٕ پوشی، از کورِ مالٮ۪ن سورُے سامان، از گوٚبرِ مالٮ۪ن سورُے سامان۔ مولا، از یتھ جماعت کِس نارس گُلزار، ییٚمہِ جماعت کٮ۪ن امواتن مغفرت، ییٚمہِ علاقہٕ کٮ۪ن امواتن مغفرت، حٲضرن ہٕنٛدٮ۪ن حقدارن مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت، حٲضرو اندر یس مٲلۍ وتہِ، ماجہِ وتہِ، رشتہٕ دار وتہِ، ہور وتہِ، یِم اموات رٔمٕتۍ، مولا، تِمن مغفرت۔ کریم، معلومن غیر معلومن سار، یِم زانوکھ تِمن تہِ مغفرت۔ مغفرت، یِم نہٕ زانوکھ تِمن تہِ مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُم تِمن تہِ مغفرت، سانٮ۪ن حقدارن امیدوارن سان، کل امتان محمد سان۔ مولا تِمن کر دور عالم جان، اسہِ کر دۄنوے عالم جان۔ کریم ییٚلہِ اسہِ ژھٕنِکھ تیٚلہِ نِزِ با ایمان۔ وسیلہٕ اوٚنمے 30 سپارے قرآن، وسیلہٕ اوٚنمے نبی آخر الزمان۔ ییٚلہِ اسہِ ژھٕنِکھ تیٚلہِ نِزِ با ایمان۔ سکرات الموت کٔرۍ سہل تہٕ آسان، آخرس پٮ۪ٹھ ولزِ خلعت ایمان۔ در زبان تھٲو جٲری تہٕ سٲری یِہوٚے کلمہ معظم، لا الہ الا اللہ محمد رسول اللہ صلی اللہ۔ نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدق الله العلي العظيم. وقال الله تعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری عقیدت و احترام سان نذرانہ درود، اللهم صل على وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. معزز و مکرم سامعین و ناظرین، مہمان حضرات، بزرگان دین، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ بے حد حمد و ثنا، فضل تہٕ احسان تس وحدہ لا شریک خدایس کُن، یُس وحدہ لا شریک خداے سون پالن ہار چھُ، اور یم وحدہ لا شریک خداین أسۍ پننیو عارضی گرو اندر کٔڑِتھ أنۍ اور یتھ مسجد پاکس اندر یکوٹہٕ جمع گژھنُک توفیق عطا بخش تہٕ اسہِ پانہٕ ؤنۍ ییٚتھن روبرو تہٕ ملاقات کرنُک توفیق عطا بخش۔ پروردگار عالمینس کُن گژھو دست با دعا کہ رب ذوالجلال بنٲیِن سون ییٚتھن یہِ جمع گژھُن، سون ییٚتھن روبرو ملاقات کرُن، یہِ بنٲیِن سانہِ خٲطرٕ باعث ہدایت، باعث نجات تہٕ باعث مغفرت۔ تمہِ پتہٕ ٲسِن لاتعداد درود و سلام آقائے نامدار، مدنی تاجدار، حبیب پروردگار احمد مجتبیٰ یعنی کہ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ، یِہنٛدِ طفیل تہٕ یِہنٛدِ وسیلہٕ أسۍ یتھ کائناتس آے اور یِہُنٛد اَسہِ اُمتی آسنُک شرف حٲصِل چھُ سپدیومُت۔ چونکہ بہٕ پرٕ نہٕ کانٛہہ وعظ و تبلیغ کینٛہہ، البتہ کینٛژن منٹن خٲطرٕ چھُس بہٕ تۄہہِ برونٛٹھ کن، ییٖتِس کالس سٲنۍ مہمان گرامی حضرت علامہ مولانا مفتی محمد الفت رضا مصباحی صاحب تشریف انن، انشاءاللہ الرحمن، تیٖتِس کالس چھُس بہٕ تۄہہِ برونٛٹھ کن تِمن تہٕ تۄہہِ درمیان حٲیل۔ مختصر عرض کرٕ بہٕ کہ قرآن مقدسٕچ یۄس مےٚ آیتِ مبارکہ تلاوت کٔر، اللہ تبارک و تعالیٰ فرماوان، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان والو، اللہ کی طرف توبہ کرو، ایسا توبہ کرو جو آگے کے لیے نصیحت ہو۔ یعنی اللہ تبارک و تعالیٰ فرماوان، یا ایھا الذین آمنوا، توجہ، اے تِمو لوکو یِمو ایمان اوٚن۔ گویا خطاب چھُ رب ذوالجلال صرف تِمن لوکن کران یِمو ایمان آسہِ اوٚنمُت۔ کیازِ اللہ تبارک و تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے تِمو لوکو یِمو ایمان اوٚن۔ گویا یم ایمان آسہِ اوٚنمُت خدایس پٮ۪ٹھ، یم ایمان آسہِ اوٚنمُت اللہ تعالیٰ سٕنٛدٮ۪ن کتابن پٮ۪ٹھ، یم ایمان آسہِ اوٚنمُت اللہ تعالیٰ سٕنٛدٮ۪ن رسولن پٮ۪ٹھ، یم ایمان آسہِ اوٚنمُت قیامت کِس دۄہس پٮ۪ٹھ، یِمنٕے ایمان والٮ۪ن پروردگار عالمین خاص خطاب فرماوان، یا ایھا الذین آمنوا، اے تِمو لوکو یِمو ایمان اوٚن۔ ایمان والٮ۪ن کیٛاہ خطاب کہ توبوا الی اللہ، تُہۍ کٔرِو سا خدایس کُن توبہٕ۔ مگر کُس توبہٕ؟ توبة نصوحا، ایسا توبہ کرو جو آگے کے لیے نصیحت ہو۔ یعنی ییٚلہِ اکھ انسان توبہٕ کرِ، پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ و استغفار کرِ، یہِ گژھِ امہِ آیُک توبہٕ کرُن کہِ یُس زن برونٛٹھ کُن نصیحت بنہِ، یُس زن باقین لوٗکن خٲطرٕ نصیحت بنہِ۔ مثال، اگر أزیُک تامتھ میون جوان نماز تراوان اوس، اگر أزیُک تامتھ شرابس منٛز ملوث اوس، اگر أزیُک تامتھ میون جوان منشیاتن منٛز مبتلا اوس، اگر أزیُک تامتھ میون جوان پننٮ۪ن والدینن ہُنٛد نافرمان اوس، اگر أزیُک تامتھ میون جوان پننٮ۪ن ہمساین تکلیف دِوان اوس، لیکن ییٚلہِ وۄنۍ توبہٕ کرِ، ییٚلہِ وۄنۍ پروردگار عالمین سٕنٛدِس بارگاہس منٛز توبہٕ و استغفار کرِ، یہِ گژھِ امہِ آیہِ توبہٕ کرُن کہِ باقین خٲطرٕ گژھِ نصیحت بنن۔ اگر یہِ أزیُک تامتھ گۄناہ اوس کران، یہِ گژھِ نہٕ وۄنۍ از و بعد گۄناہ کرُن۔ اگر یہِ أزیُک تامتھ نماز اوس تراوان، یہِ گژھِ نہٕ وۄنۍ أزکہِ پٮ۪ٹھ نماز تراوُن کینٛہہ۔ یہِ گژھِ وۄنۍ نمازن ہُنٛد پابند بنُن، یہِ گژھِ وۄنۍ پننٮ۪ن والدینن ہُنٛد فرما بردار بنُن، یہِ گژھِ وۄنۍ پننٮ۪ن ہمساین سۭتۍ حسن سلوک کرُن۔ گویا أمِس کُن وٕچھِتھ گژھِ بیٛاکھ مٲیِل گژھُن، نہ پانہ أمۍ انسانن کوٚر توبہٕ، یہِ چھُ پزی وۄنۍ نیک بنیومُت، یہِ چھُ وۄنۍ پزی نیک کامہِ کران، یہِ چھُ وۄنۍ گۄناہو نِش رُکیومُت۔ گویا اتھ چھِ ونان توبة نصوحا، کہِ بیٚیہِ سٕنٛدِ خٲطرٕ گژھِ أمۍ سُنٛد توبہٕ کرُن نصیحت بنُن۔ مگر وۄنۍ ییٚلہِ أکِس انسانس پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ آسہِ کرُن، یا پننٮ۪ن گۄناہن اللہ تعالیٰ ہس معٲفی آسہِ منٛگٕنۍ، مثال، وۄنۍ چھُ ماہِ رمضان یِوان وول، ماہِ مبارک، عظمت وول رٮ۪تھ، مغفرتُک رٮ۪تھ، مگر أکِس جوانس چھُ أزکہِ پٮ۪ٹھے تمہِ خٲطرٕ تیار گژھُن۔ أمِس چھُ أزکہِ پٮ۪ٹھے پنُن پان تمہِ خٲطرٕ تیار کرُن، پنُن دل صاف کرُن۔ مگر ییٚلہِ وۄنۍ یہِ پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ و استغفار کرِ، أمِس کمہِ آیہِ چھُ توبہٕ کرُن؟ اوے علماء کرام فرماوان کہِ ییٚلہِ پرٛٮ۪تھ کُنہِ گۄناہس پٮ۪ٹھ توبہٕ کرُن چھُ وٲجب، شاباش، پرٛٮ۪تھ کُنہِ گۄناہس پٮ۪ٹھ توبہٕ کرُن چھُ وٲجب، ضروٗری، پرٛٮ۪تھ کُنہِ گۄناہس پٮ۪ٹھ۔ مگر وۄنۍ چھُ گۄناہس قٕسم، اکھ گوٚو حقوق اللہ تہٕ بیٛاکھ گوٚو حقوق العباد۔ حقوق اللہ ییٚمہِ گۄناہُک تعلق اللہ تعالیٰ سۭتۍ آسہِ۔ مثال، پروردگار عالمینن کٔر اَسہِ نماز فرض، روزٕ تھاوٕنۍ فرض۔ اگر نہٕ کٲنٛسہِ انسانن نماز پٔر یا روزٕ تھایہِ، یہِ کٔمۍ سٕنٛز نافرمٲنی کران؟ خدای تعالیٰ سٕنٛز نافرمٲنی۔ گویا امہِ گۄنہُک تعلق چھُ کتھ سۭتۍ؟ پروردگار عالمینس سۭتۍ۔ اتھ چھِ ونان حقوق اللہ۔ بیٛاکھ گوٚو حقوق العباد، یُس عباد، عبد کی جمع عباد، عبد چھِ ونان بندس، انسانس۔ بیٛاکھ گوٚو حقوق العباد، یُس بندس تہٕ بندس پانہٕ ؤنۍ درمیان گۄناہ آسہِ۔ مثال، یہِ تھاوَن بہٕ عمر، یہِ تھاوَن بہٕ زید۔ عمرن آسہِ زید سُنٛد حق کھیوٚمُت، عمرن آسہِ زید سٕنٛز غیبت کٔرمٕژ، عمرن آسن زیدس پونٛسہٕ کھیٚمٕتۍ۔ یہِ تھٲیزیو یاد، اتھ چھِ ونان حقوق العباد۔ ییٚلہِ پانہٕ ؤنۍ دۄن بندن گۄنہُک تعلق آسہِ، اتھ چھِ ونان حقوق العباد۔ مگر وۄنۍ اگر أکِس انسانس یِمن دۄنوٕنی گۄنہن پٮ۪ٹھ توبہٕ آسہِ کرُن، پروردگار عالمینس معٲفی آسہِ منٛگٕنۍ، أمِس چھُ علماء فرماوان، أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری کینٛژن شرٲیطن پٮ۪ٹھ عمل کرٕنۍ۔ گۄڈٕنیُک شرط، حقوق اللہ یُس گۄناہ چھُ، حقوق اللہ، اتھ اگر اکھ انسان یژھِ توبہٕ کرُن، معٲفی منٛگُن پروردگارس، علماء فرماوان، تیٚلہِ چھِ أمۍ سٕنٛدِ خٲطرٕ ضروٗری گۄڈٕ ترٛےٚ شرط پالٕنۍ۔ اکھ شرط چھُس یہِ کہِ اتھ پننِس گۄناہس پٮ۪ٹھ نٲدِم تہٕ پشیمان گژھُن، شرمنٛد گژھُن، پشیمان گژھُن۔ خدایا، بہٕ اوسُس أزیُک تامتھ چٲنۍ نافرمٲنی کران، بہٕ اوسُس أزیُک تام نماز تراوان، بہٕ اوسُس أزیُک تام روزٕ تراوان، بہٕ اوسُس نہٕ چٲنۍ عبادت کران۔ یعنی یہِ گژھِ دِلہٕ سان پھُٹُن، نٲدِم گژھُن، پشیمان گژھُن۔ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ شرط۔ دوٚیِم، رۄب سٕنٛدِس بارگاہس منٛز معٲفی منٛگٕنۍ، خدایا، میٲنِس اتھ گۄناہس کر مغفرت۔ ترٛیٚیِم شرط، علماء کرام فرماوان، ترٛیٚیِم شرط چھُ أمۍ سٕنٛدِ خٲطرٕ ضروٗری یہِ کہِ یہِ گژھِ دِلس منٛز پکہٕ ارادٕ کرُن کہِ اگر بہٕ أزیُک تامتھ نماز اوسُس تراوان، کہِ یہِ گژھِ دِلس منٛز پکہٕ ارادٕ کرُن، از و بعد تراوٕ نہٕ بہٕ وۄنۍ نماز کینٛہہ۔ آو سمجھ؟ ترٛیٚیِم شرط کہِ یہِ گژھِ دِلس منٛز پکہٕ ارادٕ کرُن کہِ أزکہِ بعد کرٕ نہٕ بہٕ یہِ گۄناہ کینٛہہ، أزکہِ بعد تراوٕ نہٕ بہٕ نماز۔ مثال، یِم مےٚ حقوق اللہ ؤنۍ، أزکہِ بعد گژھٕ نہٕ بہٕ اتھ گۄناہس قریب کینٛہہ۔ یِم چھِ ترٛےٚ شرط اگر أکِس انسانس گۄناہس پٮ۪ٹھ مغفرت آسہِ طلب کرٕنۍ۔ مگر یُس حقوق العبادُک گۄناہ چھُ، اتھ پٮ۪ٹھ اگر أکِس انسانس توبہٕ آسہِ کرُن، خدایس معٲفی آسہِ منٛگٕنۍ، تہٕ علماء کرام فرماوان، امہِ خٲطرٕ چھِ تیٚلہِ أمِس ژور شرط پالٕنۍ۔ شاباش، کٔژ؟ اکھ گٔے یِمٕے ترٛےٚ شرط یِم حقوق اللہس چھِ۔ گۄڈٕنیُک، نٲدِم تہٕ پشیمان گژھُن۔ دوٚیِم، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز معٲفی منٛگٕنۍ۔ ترٛیٚیِم، کہِ پکہٕ دِلہٕ سان ارادٕ کرُن، بہٕ گژھٕ نہٕ اتھ گۄناہس قریب کینٛہہ۔ ژوٗرِم شرط چھُ أمۍ سٕنٛدِ خٲطرٕ یہِ کہِ یُس حقوق العبادُک آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ ژوٗرِم شرط یہِ کہِ أمِس چھُ گۄڈٕ تٔمِس انسانس نِش گژھُن، ییٚمۍ سُنٛد أمۍ مثال حق آسہِ کھیوٚمُت، یا اگر أمۍ أمۍ سٕنٛز غیبت ٲس کٔرمٕژ، یا اگر أمۍ أمِس پونٛسہٕ اوس کھیوٚمُت وغیرہ، یِم پانہٕ ؤنۍ گۄنہَن ہٕنٛدۍ تعلق چھِ آسان۔ اگر تٔمۍ انسانن کوٚرُس معاف، زٲنۍزیو تیٚلہِ کرٮ۪س معاف پروردگار۔ اگر نہٕ أمۍ انسانن معاف کوٚرُس، یہِ دیٖتن مسجد منٛز ڈُلۍ کِنۍ، یہِ بِہتن دۄہ راتھ نوافل پرنہِ، یہِ روٗزتن دۄہ راتھ نماز پران، توٚتامتھ کرٮ۪س نہٕ معاف ذات ذوالجلال حضرت اللہ جل شانہ۔ آوا سمجھ؟ ژوٗرِم شرط یُس حقوق العبادس منٛز چھُ آسان، کہِ ژوٗرِم، یوٚتامتھ نہٕ سُہ انسان ییٚمۍ سُنٛد أمۍ حق آسہِ کھیوٚمُت، ییٚمِس سۭتۍ أمۍ نافرمٲنی یا کٲنٛسہِ ہُنٛد حق آسہِ نہٕ کھیوٚمُت، کٲنٛسہِ ہٕنٛز غیبت آسہِ نہٕ کوٚرمُت۔ مثال کے طور پر سمجھاو بہٕ، حدیث مبارک چھُ، حضور علیہ الصلوۃ والسلام فرمو، "الغیبۃ اشد الزنا"۔ غیبت کرٕنۍ ہسا چھِ، یہِ چھِ زنا کھۄتہٕ تہِ بوٚڑ گۄناہ۔ اَسہِ کیٛاہ چھُ باسان بوٚڑ گۄناہ؟ زنا بدکٲری اگر کانٛہہ کرِ بوٚڑ گۄناہ، چھُ تہِ گۄناہ کبیرہ، مگر حضورو فرمو، امہِ کھۄتہٕ بوٚڑ گۄناہ چھُ غیبت کرٕنۍ۔ عرض آو کرنہٕ ٹاٹھۍ نبی علیہ الصلوۃ والسلام، کتھ وجہس پٮ۪ٹھ چھُ بوٚڑ گۄناہ؟ تو رسول اللہ صلی اللہ علیہ وسلم فرموکھ، اے میانیو صحابو، ییٚلہِ اکھ انسان زنا چھُ کران، بدکٲری چھُ کران، جب کسی خاتون کے پاس جاتا، گۄناہس پٮ۪ٹھ معٲفی منٛگہِ، تو ہو سکتا ہے پروردگار عالمین کرِ أمِس معاف۔ مگر یُس غیبت خور چھُ، یُس غیبت کرن وول چھُ، چُغل خور چھُ، أمِس نہ کرِوٕ نہٕ توٚتامتھ پروردگار عالمین معاف کینٛہہ، یوٚتامتھ نہٕ سُہ انسان کرٮ۪س، ییٚمۍ سٕنٛز أمۍ غیبت آسہِ کٔرمٕژ۔ اوے ووٚنُم، یہِ چھُ حقوق العباد، یعنی ژوٗرِم شرط چھُ أمۍ سٕنٛدِ خٲطرٕ ضروٗری تٔمِس نِش گژھُن، ییٚمۍ سُنٛد أمۍ حق آسہِ ہا کھیوٚمُت یا یہِ کٲنٛسہِ ستٲومٕژ آسہِ نا، یوٚتامتھ نہٕ سُہ معاف کرٮ۪س، ادٕ کرٮ۪س معاف ذات ذوالجلال حضرت اللہ جل شانہ۔ لہذا تی فرماوُن پروردگار عالمین، یا ایھا الذین آمنوا، اے میانیو تِمو بندو، توب، یِمو ایمان اوٚن، توبوا الی اللہ، پروردگار عالمینس کُن کٔرِو توبہٕ، مگر توبۃ نصوحا، تیُتھ توبہٕ کٔرۍزیو یُس زن باقین خٲطرٕ نصیحت بنہِ۔ وۄنۍ وٕچھو أسۍ حضور علیہ الصلوۃ والسلام، وٕچھو حض حضور علیہ الصلوۃ والسلام ٲسۍ نہٕ حض معصوم عن الخطا؟ تِمن اوس حض کانٛہہ گۄناہ؟ حضور صلی اللہ علیہ وسلم، پیغمبر، نبی صلی اللہ علیہ وسلم، معصوم عن الخطا، کانٛہہ گۄناہ نہٕ، کانٛہہ خطا نہٕ۔ مگر روایتن اندر، أکِس روایتس اندر کہ حضور علیہ الصلوۃ والسلام ٲسۍ دۄہس پانہٕ 70 مرتبہٕ توبہٕ کران۔ کوتاہ؟ 70 مرتبہٕ ٲسۍ رسول کریم صلی اللہ علیہ وسلم پانہٕ توبہٕ کران۔ بیٚیِس روایتس اندر حضور علیہ الصلوۃ والسلام فرمو کہ بہٕ ہسا چھُس دۄہس 70 مرتبہٕ کھۄتہٕ زیادٕ توبہٕ استغفار کران۔ بیٚیِس روایتس اندر حضور صلی اللہ علیہ وسلم فرمو کہ بہٕ ہسا چھُس دۄہس 100 مرتبہٕ توبہٕ۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، علماء اہل سنت، علماء اہل سنت، حضرت علامہ مولانا مفتی الفت رضا مصباحی صاحب۔ گویا حضور علیہ الصلوۃ والسلام پانہٕ فرماوان کہ بہٕ ہسا اوسُس دۄہس 100 مرتبہٕ توبہٕ کران، مگر حضور علیہ الصلوۃ والسلام چھِ پانہٕ معصوم عن الخطا، یعنی تِمن اوس نہٕ کانٛہہ خطا تہٕ گۄناہ کینٛہہ۔ وۄنۍ اگر میٲنۍ جوان، میٲنۍ بزرگ پانس کُن نظر ترٛاوَن، حضور علیہ الصلوۃ والسلام معصوم عن الخطا ہونے کے باوجود بھی دن میں 70 یا 70 مرتبہ سے زیادہ توبہ و استغفار کر رہے تھے۔ ؤنِو میانیو جوانو، میانیو عزیزو، تیٚلہِ کیٛاہ گژھِ سون عالم آسُن؟ تہِ حض، تیٚلہِ کیٛاہ گژھِ سون حال آسُن کہ سون وۄتھُن تہِ گۄناہ، سون بِہُن تہِ گۄناہ، سون دۄہ تہِ گۄناہ، سون راتھ تہِ گۄناہ، سون اکھ اکھ پہر، سون اکھ اکھ ژیوٚہ، سون اکھ اکھ منٹ، سون شۄنٛگُن، ہمارا دیکھنا بھی گناہ کرتا ہے، ہمارا سننا بھی گناہ کرتا ہے، ہمارا بولنا بھی گناہ کرتا ہے۔ أسۍ اگر وۄتھان تہِ گۄناہ کٔرۍ کٔرۍ، أسۍ اگر بیٚہوان تہِ گۄناہ کٔرۍ کٔرۍ، مگر ییٚلہِ حضور علیہ الصلوۃ والسلام معصوم عن الخطا آسنہٕ باوجود، ییٚلہِ حضور صلی اللہ تعالیٰ علیہ وسلم دۄہس 70 مرتبہٕ یا 100 مرتبہٕ توبہٕ استغفار کران۔ ؤنِو، أسۍ ہے گۄناہ گار، أسۍ ہے بد کردار، تیٚلہِ کیٛاہ گژھِ اَسہِ سون عالم آسُن؟ تیٚلہِ کیٛاہ گژھِ سون حال آسُن؟ تیٚلہِ کَمہِ آیہِ گژھِ میون جوان توبہٕ استغفار کرُن؟ تیٚلہِ میون جوان نے گژھِ نہٕ تیٚلہِ مسجدو منٛز نٮ۪برٕے نیرُن۔ تیٚلہِ گژھِ نہٕ حظ میون جوان دۄہ راتھ مسجدن منٛز آسُن؟ کیٛازِ حضور ٲسۍ دۄہس 70 مرتبہٕ یا 100 مرتبہٕ توبہٕ کران، مگر تِم ٲسۍ معصوم عن الخطا۔ بہرحال، وقت چھُنہٕ اجازت دِوان، یِہُنٛد اَسہِ انتظار اوس۔ استاد محترم حضرت علامہ مولانا مفتی محمد الفت رضا مصباحی صاحب دامت برکاتہم العالیہ، بلا تاخیر أسۍ دِمو حضرتنٕے دعوت، کیونکہ ان کے سامنے ہم کچھ بیان نہیں کر سکتے ہیں۔ بہرحال، پروردگار عالمین تھٲینو تُہۍ تہِ سلامت، اَسہِ سلامت۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، علماء اہل سنت، علماء اہل سنت۔ فیصل، اگر ایکو، یہِ گوٚو تُہۍ۔ گرامی قدر عزیزم حضرت مولانا